ییٖژ رۄپیہِ حض چھَم قرض۔ دوٚپ مےٚ، نیر۔ صُبحس ییٚلہِ نِندرِ وۄتھِ، صُبحس گٔے یہِ بادشاہس چھُے وزیٖر، بادشاہ مُلکہِ کِس بادشاہس چھُے، تٔمِس چھُے وزیٖر، وزیٖرس دَپہِ، سلام ؤنی کائناتٕکۍ پیغمبر۔ سلام ؤنی کائناتٕکۍ۔ اَمہِ پتہٕ ؤنۍ زِ سلام وننہٕ پتہٕ ؤنۍ زِ، دوٚپنس سلام وننہٕ پتہٕ دوٚپنے، تٔمۍ دوٚپُے، ییٚمِس دیٖزِ یہِ پونٛسہٕ، یہِ والہِ قرضہٕ، مےٚ دیٖزِ یِم پونٛسہٕ، بہٕ والہٕ یہِ قرضہٕ۔ دوٚپنس، نہ، سُہ ما ژھانٛڈٮ۪م دٔلیٖل؟ ژھانٛڈٮ۪س نا؟ دٔلیٖل ژھانٛڈِ۔ قرضہٕ چھُ اَنُن، تَتہِ چھِ رۄپیہِ اَننہِ، سُہ ما دِیہِ ہنٛگتہٕ منٛگَے۔ دوٚپنس، نہ حض، تٔمِس کیٛاہ وَنہٕ؟ دوٚپنس، تٔمِس ؤنۍ زِ، دوٚپنس، تٔمِس ؤنۍ زِ پرٛٮ۪تھ دۄہ اوسُکھ نا 1000 دروٗد سوزان، 10,000۔ اللہ، اللہ، گوٚو دروٗد چون چھُ حضوٗر بوزان۔ ہو، چانہِ دروٗدٕے چھُ حضوٗرس پتہ۔ ماشاء اللہ، الحمدللہ۔ پرٛٮ۪تھ دۄہ اوسُکھ 1000 دروٗد، مگر پٔتمہِ دۄہ اوسُے، ژےٚ گوٚوُے خیال، ژےٚ روٗدُے نہٕ شُمار، روٗزُے نہٕ برابر، گرٛنٛد روٗزُے نہٕ برابر۔ مےٚ پوٚرا 1000 کھۄتہٕ زیادٕ کِنہٕ 1000 کھۄتہٕ کمٕے؟ ژےٚ ہسا اوسُکھ 1000 پوٚرمُت برابر۔ تٔمِس ؤنۍ زِ، ژےٚ ہسا اوسُکھ 1000 پوٚرمُت، یُس ژےٚ پٔتمہِ دۄہس منٛز گٔیاوُے خدشہٕ پننہِ جایہِ، مےٚ پوٚرا 1000 یا نہ پوٚرما 1000؟ یہِ کُس وَنان حضوٗرس؟ اللہ، اللہ، شاہد چھُ پانے وُچھان تہِ تہٕ پانے بوزان تہِ۔ دوٚپنس، پٔتمہِ، تٔمِس دٔپۍ، ییٚلہِ سوال پرٛژھی، ییٚلہِ دٔلیٖل ژھانٛڈی، دٔپۍزٮ۪س، پٔتمہِ دۄہ گٔیے ژےٚ خیال، مےٚ پوٚرا 1000 برابر کِنہٕ نہ پوٚرُم؟ تٔمِس دٔپۍ زِ، ژےٚ یُس خیال گٔیاوُے دُلہٕ مِلس منٛز روزے ہا، تٔمِس دٔپۍ زِ، نبیَن دوٚپُے، ژےٚ پوٚرُتھ برابر 1000۔ صُبحس ییٚلہِ درٛاو، تٔمِس ییٚلہِ سوال پرٛژھُن، تٔمۍ دوٚپُس، اہن حض، یہِ حض چھِ حقیٖقت، پٔتمہِ رٲژ حض گٔیاو مےٚ تہِ بڑٮ۪ن، ژٕ سوٗزکھا پزے کائناتٕکۍ پیغمبرن؟ اہن حض، بہٕ حض سوٗز تٔمی اندر سوزُن۔ اما چشمن دۄن دیُتنس بوس، دوٚپنس، ژےٚ چھُتھ نا وُچھمُت نبی پاک؟ اَمے موٗجوٗب دیُت مےٚ زیارت، بیٚیہِ دِم نا خوشخبری یورٕ۔ خوشخبری دِنس سۭتی گۄڈٕنیتھ تُلِن 500 رۄپیہِ، دوٚپنس، یہِ حض گوٚوُے قرضہٕ خٲطرٕ۔ کمہِ خٲطرٕ گوٚوُے؟ ژٕ چھُکھ نا میٲنۍ محبوٗبن سوٗزمُت؟ یِمے 500 نہٕ تٔمۍ سُنٛد سوزُن اللہ، تٔمۍ سُنٛد سوزُن کرٕ نہٕ بہٕ خٲلۍ کینٛہہ۔ رَٹ حض، یِم حض گٔیی 500 رۄپیہِ، ییٚمہِ سۭتۍ وٲلۍ زِ قرضہٕ نکھٕ۔ یہِ حض گوٚوُے 500 رۄپیہِ، یہِ حض گوٚوُے گرٕ خٲطرٕ، یِم حض گٔیی بیٚیہِ 500، یِم حض گٔیی اولادن خٲطرٕ، یِم حض گٔیی بیٚیہِ 500، یِم حض گٔیی ژےٚ ذاتہٕ خٲطرٕ۔ یہِ حض گوٚو یتھ خوشی منٛز میون نظرانہٕ۔ میون، ہاے ہاے، میلادس منٛز اگر ژٕ رۄپیہِ خرچایکھ، دپہِ یہ شرک ہے، بدعت ہے۔ یہِ چھَس نہٕ نادان نزاکل روزان، اما یہِ نبی، ٹٲٹھِس نبی سٕنٛدِ خوشی یِم خرچاوان۔ یہِ ٹٲٹھِس نبیَس قربان کران یِم رۄپیہِ، تَمے وسیٖلے سورُے میلیو مےٚ، افسوس۔ اما ییٚلہِ درٛاو، اما یہِ شخص اوٚنُن دٔستی رٔٹِتھ، دوٚپنس، "پکھ سا ہے، بہٕ ہسا دِمے ژےٚ ججس نِش قرضہٕ، تتہِ سا مۄکلاوو مُقدمہٕ۔" ججن دوٚپ، "أنۍ وَسا رۄپیہِ۔" "اہن حض، رۄپیہِ حض اَنہِ، رۄپیہِ حض اَنہِ حض رۄپیہِ، پکھ حض، بہٕ حض دِمہٕ أمِس رۄپیہِ۔" اما ییٚلہِ قرض دارن بوٗز، قرض دارن بوٗز، ییٚمِس چھِ یِم رۄپیہِ عنایت کٔرمٕژ کائناتٕکۍ پیغمبر، تٔمۍ دوٚپُس، "وۄنۍ چھا مے جُرُم در بنُن؟ میانہِ طرفہٕ چھِ 500 ژےٚ معاف۔ میانہِ طرفہٕ چھِ 500 ژےٚ نبی سٕنٛدِ محبت۔" رب العالمین دِیِن اَسہِ تہِ محبت۔ رب العالمین دِیِن یَتھ جماعتس تہِ نبی سٕنٛدِ محبت۔ صلی اللہ علیک یا رسول اللہ۔ یا حبیب، خدا عاشق چھُ بر رویے محمد، چھُ عالم زندٕ از بویے محمد۔ اللہ الرجيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا وقودها الناس والحجارة. معزز بزرگان دین، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ بہٕ چھُس سٮ۪ٹھاہ معذرت خواہ یتھ کتھِ پٮ۪ٹھ کہِ بہٕ ووتُس لیٹ۔ امِکۍ وجوہات چھِ یِم، چونکہ آز اوس ادارٕ کہِ طرفہٕ اسہِ اکھ اہم پروگرام کرنگسس اندر مسجد شریفس جمعۃ المبارک شروع کرُن تتہِ، ییٚتہِ زن اہم مجبوٗری مےٚ ٲس واتنٕچ۔ تہٕ چونکہ واریاہ دوٗرِ پٮ۪ٹھ تہِ پیوٚو یُن، تَمہِ موٗجوٗب گوٚو لیٹ۔ اَمہِ خٲطرٕ چھُس بہٕ سٮ۪ٹھاہ معذرت خواہ، بہٕ ہیوٚکُس نہٕ برابر ٹایمَس سۭتۍ وٲتِتھ کینٛہہ۔ البتہ 5 مِنٹَن منٛز کَرٕ بہٕ پٔتِم موضوع تھوڑا بہت انشاءاللہ الرحمن مکمل، تہٕ اَوٕ پَتہٕ کَرو أسۍ انشاءاللہ الرحمن نماز ادا۔ یاد آسہِ شاید پٔتمہِ جمعہ کریٛاو مےٚ حدیث شریف ہیٚژاو مےٚ بیان کرُن۔ حضرت عقیل رضی اللہ تعالیٰ عنہ اکھ نبی سُنٛد صحابی اکھ، یِہوٚے چھُ سفرس سۭتۍ، کٔمِس سۭتۍ؟ حضرت محمد صلی اللہ علیہ وسلم۔ تٔمۍ سُنٛد واقعہ کرو انشاءاللہ مکمل أسۍ، تہٕ انشاءاللہ تعالیٰ اَمہِ پتہٕ کیٛاہ آسہِ اَسہِ باقٕے، انشاءاللہ رحمان کرو أسۍ اَمہِ پتہٕ۔ چونکہ سفرس سۭتۍ چھُ رسول رحمت صلی اللہ علیہ وسلمس اکھ ٹوٹھ یار حضرت عقیل رضی اللہ عنہ۔ کیٛاہ چھُ ناو؟ یِہوٚے چھُ سفرس اندر یہِ فرماوان، ترٛےٚ کتھٕ ہسا وٕچھ مےٚ حضوٗرن سۭتۍ، یِمو ترٛیٚیو کتھو سۭتۍ مےٚ ایمان زیادٕ مضبوٗط گوٚو۔ کیٛاہ گوٚو ایمان؟ اکھ کتھ کرے مےٚ اوترٕ بیان کہِ حضوٗرن ہسا آو استنجا کرنٕچ ضروٗرت پیٚیہِ، پیشاب مبارک کرنٕچ ضروٗرت پیٚیہِ۔ چونکہ حضور صلی اللہ علیہ وسلم ٲسۍ نہٕ کھُلہٕ مٲدانس منٛز یِتھ پٲٹھۍ کران، یوٚتام نہٕ کینٛہہ نتہٕ کینٛہہ دیوار یا کانٛہہ قٕسمُک پردٕ آسہِ ہے، یِم ٲسۍ نہٕ اوٚتام بیٚیہِ استنجا فرماوان۔ حضرت عقیل رضی اللہ عنہ فرماوان، کائناتُک پیغمبر فرماوان، اے عقیل رضی اللہ عنہ، بہٕ ہسا کرٕ ہا استنجا، مگر ییٚتہِ چھُنہٕ کُنہِ قٕسمُک انتظامٕے۔ عقیل فرماوان، وۄنۍ کیٛاہ حض کرو؟ اے عقیل، تُہۍ نیٖرِو گٔژھِو، یِمن کُلٮ۪ن ؤنِو نبی چھُ آلو کران۔ شاباش۔ یِمن کُلٮ۪ن ؤنِو نبی چھُ کران۔ اللہ، اللہ، نبی سُنٛد یار درٛاو کُلٮ۪ن آلو کرنہِ۔ ہے، ژےٚ تہِ ہسا چھُے بُلاوان نبی، ژےٚ تہِ ہسا چھُے بُلاوان نبی، ژےٚ تہِ ہسا چھُے نبی آلو کران۔ دپان چھُے، مےٚ کٔرِو أنٛدۍ أنٛدۍ سایہِ، بہٕ کرٕ استنجا، بہٕ کرٕ پیشابی مبارک۔ فرماوان ییٚمہِ سۭتۍ ییٚمِس کُلِس عقیل رضی اللہ عنہ چھُ وننٕے یوت، یہِ چھُ موٗل کڑان، یہِ چھُ نٮ۪بر نیران۔ انسان سٕنٛدۍ پٲٹھۍ چھُ یہِ حضوٗرن کُن پکان۔ انسان سٕنٛدۍ پٲٹھۍ چھُ حضوٗرن کُن یہِ پکان۔ حضور صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ استنجا مۄکلو کٔرِتھ، اذهبوا إلى مكانكم۔ امہِ پتہٕ گٔے کھڑا، فرمووُن، اے کُلیو، تُہۍ گٔژھِو سا پننٮ۪ن پننٮ۪ن جاین۔ اللہ، کلام چھُ کران حضور کمن سۭتۍ؟ کُلٮ۪ن سۭتۍ۔ کُلۍ تہِ چھِ اورٕ واپس بوزان، واپس بوزان کیٛاہ چھُ کرُن، کیٛاہ چھُنہٕ کرُن۔ یہِ سورُے چھِ یِم بوزان از زبانہِ درفشانہِ حضرت محمد۔ چشمو اند اوس کائنات کِس پیغمبرس، کُلۍ گٔے پننہِ جایہِ، بیٖٹھۍ پننٮ۪ن جاین۔ امہِ پتہٕ فرماوان عقیل، بہٕ ہسا درٛاس برونٛٹھ پہن، مےٚ ہسا وُچھ، مےٚ ہسا لٔج تریش۔ کیٛاہ لٔج؟ یا ایھا الذین آمنوا قوا انفسکم۔ آیت مبارکہ چھِ مےٚ تلاوت کٔرمٕژ یَوَے، از کٔر مےٚ یہِ بیٚیہِ۔ اے ایماندار لوٗکو، تُہۍ بچٲیِو پنُن پان، و اہلیکم، بیٚیہِ بچٲیِو پنُن اہل و عیال۔ کیٛاہ بچٲیِو؟ پننُے یوت پان نہٕ کینٛہہ، بلکہِ پنُن پان، پننِس پانس سۭتۍ بچٲیِو پنُن اہل و عیال۔ کمہِ نِش؟ نارا، از نارِ جہنم، از نارِ وقودها الناس والحجارة۔ یتھ جہنمس، امہِ جہنم نِش بچٲیِو، یتھ جہنمس لکڑِ بدلہٕ آسن دزان انسان تہٕ کنہِ۔ شاباش، انسان تہٕ پروردگارا جہنم کہِ نار نِش نجات۔ یہِ جماعت بچاوُن جہنم کہِ عذاب، جہنم چہِ سختی نِش نجات۔ اے ربا، جہنم چہِ وادی نِش نجات۔ فرماوان عقیل، مےٚ ہسا لٔج تریش، مےٚ ہسا کوٚر عرض، فداک عینای یا رسول اللہ۔ کیٛاہ دوٚپنس؟ چشمہٕ وۄزمے۔ کیٛاہ ووٚننس؟ صحابی ٲسۍ نا وندان، تِم ٲسۍ نہٕ وننٕے ہوت، تِم ٲسۍ وندان۔ أسۍ تہِ وندوس، گۄڈٕ ونوس، فداک عینای یا رسول اللہ۔ ہتہٕ حض میانہِ محبوب چشمہٕ وۄزمے، مےٚ حض لٔج تریش۔ کیٛاہ ووٚنُن؟ مےٚ حض لٔج۔ اللہ اللہ، صحابی نہٕ ہیوٚر کُن دِوان کرٛٮ۪کھ، أمِس چھِ پتہ رب العالمینٕے چھُ دِوان، رب العالمینٕے چھُ۔ ٹھنڈا ٹھنڈا میٹھا میٹھا پیتے ہم ہیں پلاتے یہ، پیتے ہم ہیں پلاتے رزق اس کا۔ برابر، رزق۔ اعلیٰ حضرت احمد رضا خان صٲب فرماوان، رزق کس کا؟ خدا کا۔ کس کا ہے؟ رزق اس کا، کھاتے ہم ہیں کھلاتے یہ ہیں۔ کھاتے ہم ہیں کھلاتے، کھٮ۪وان چھِ أسۍ مگر دِوان کُس چھُ اَسہِ؟ واللہ یؤتی وانا قاسم۔ بخاری شریفس منٛز فرمو، پننہِ میچھِ تہِ مٔدرِ زبٲنۍ، پانے کائناتٕکۍ پیغمبرن دوٚپُن، رب العالمین چھُم دِوان تہٕ بہٕ چھُس بٲگراوان۔ رب چھُم دِوان تہٕ بہٕ چھُس، واللہ یؤتی، اللہ تعالیٰ چھُم دِوان، وانا قاسم، بہٕ ہسا چھُس بٲگراوان وول۔ برابر، بہٕ ہسا چھُس۔ تَمہِ تَتہِ چھَنہٕ آمٕژ پابندی، کیٛاہ چھُس بٲگراوان، کیٛاہ نہٕ چھُس بٲگراوان، یہِ چھُنہٕ آمُت تَتہِ۔ بلکہِ یُس بٲگراوَن وول آسہِ، أمِس چھِ آسان اتھارٹی، ییٚمِس ژےٚ مرضی گژھی تٔمِس، اللہ، ییٚمِس ژےٚ مرضی گژھی تٔمِس، یُس نبی سُنٛد آسہِ تٔمِس دی۔ شاباش، یُس نبی سُنٛد آسہِ، یُس نہٕ آسی تٔمِس ما میلہِ؟ یُس نبیَس مُخٲلِف آسہِ تٔمِس ما میلہِ؟ اَمہِ دربارٕ منٛز میلہِ تِمنٕے یِم اَمہِ دربارٕکۍ گداگر آسہِ۔ تہٕ کائناتُک پیغمبر فرماوان، أمۍ یارن دِژ آواز، دوٚپُن، چشمہٕ وۄزمیا، مےٚ حض لٔج تریش۔ مےٚ حض لٔج تریش۔ بیٚیِس منٛگٕنۍ ما چھُ شرک؟ ما چھُ؟ سٲری چھِ منٛگان۔ چھِنہ منٛگان؟ تریش منٛگٕنۍ چھَنہٕ شرک کینٛہہ۔ یُس شرک وَنان چھُ بیٚیِس منٛگُن، سُہ تہِ چھُ منٛگان۔ یُس ژےٚ وَنان چھُے خۄدایَس بغٲر بیٚیہِ کٲنٛسہِ منٛگُن چھُ شرک، سُہ تہِ چھُ بیٚیِس تریش منٛگان۔ تَمہِ ساتہٕ چھُنہٕ سُہ شرک تٔمِس آسان کینٛہہ۔ شرک گوٚو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ منٛگو۔ ییٚمہِ ساتہٕ أسۍ منٛگو، سون گوٚو شرک، تِہُنٛد گوٚو توحیٖد۔ مگر صحابی سُنٛد اعتقاد، دَپان، مےٚ حض لٔج تریش، مےٚ حض گٔژھ تریش یا رسول اللہ۔ مگر یہِ چھُ پَیی، ژۄپور دِژ مٲدانَس نظر حضرت عقیلو، تریشہِ ہُنٛد چھُنہٕ نام و نشانہ اورٕ۔ خلہٕ مٲدان چھُ، ویران مٲدان چھُ، ژۄپور چھُ عقیل وُچھمُت۔ اگر أمِس تریشہِ ہٕنٛز پتہ آسہِ، یہِ گژھِ نا پانے چیٚنہِ؟ گژھِ نا؟ اَمیُک مطلبٕے گوٚو، ییٚلہِ أمۍ حضوٗرس منٛز اَتہِ چھَنہٕ ٲسمٕژ۔ گوٚو، ییٚلہِ نہٕ تریشی ٲس، أمِس چھُ معلوٗم وۄنۍ کَس منٛگہٕ بہٕ تریش۔ أمِس چھُ معلوٗم وۄنۍ کَس منٛگہٕ بہٕ۔ کائنات کٮ۪ن خزانن ہٕنٛدٮ۪ن سردارس حضرت محمد مدنیَس صلی اللہ علیہ وسلمس دوٚپنس، میانہِ محبوبہ، تریش حض لٔجِم۔ کائناتٕکۍ پیغمبرن تُج مشک، دوٚپنس، رٹ سا یہِ مشک، نہِ سا یتھ پہاڑس، ون سا میٲنۍ سلام۔ دوٚپُس، ووٚنُے کائناتٕکۍ پیغمبرن مےٚ دِ تریش۔ مےٚ دِ۔ حضور صلی اللہ علیہ وسلم سُنٛد یار ووٚتھ تہٕ درٛاو۔ ییٚلہِ پہاڑس پٮ۪ٹھ کھوٚت، پہاڑس ییٚلہِ کھوٚت سلام ؤنِن، اما نژُن ہیوٚت پہاڑن، اورٕ یورٕ ہیوٚتُن الہٕ زلہٕ کرُن پننِس پانس۔ دوٚپُن، صحابی ییٚلہِ سلام ونان، دوٚپنس، اے پہاڑ، تریش منٛگی کائناتٕکۍ پیغمبرن۔ اللہ اللہ، مےٚ چھِ بوزناوان کائناتُک پیغمبر۔ چھُس نا بوزناوان؟ مےٚ حض چھُ بوزان تہِ۔ مےٚ حض ییٚلہِ پِشاب خٲطرٕ تُلو، اسکت من ذکر اللہ، اسکت من، خداے سٕنٛز ذِکرِ نِش روز سا ژٕ پتھ۔ چھُنہ حدیث شریف؟ خداے سٕنٛز ذِکرِ نِش روز سا ژٕ۔ عجیٖب حال۔ مےٚ حض بے جان چیٖزا، ییٚمہِ ساتہٕ تھوٚد تُلہُن، اسکت من ذکر اللہ، مےٚ چھی خاموش روز سا۔ مےٚ چھی، ژٕ ہسا چھکھ مےٚ غلط جایہِ نِنۍ، ناپاک جایہِ نِنۍ، ژٕ روز سا خاموش، ژٕ کر سا خداے سٕنٛز یہِ ذِکر بنٛد۔ ہاے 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 خدایا، ریشمن صٲب چھا مرد؟ سُہ ہیٚکہِ نہٕ حض بوٗزتھٕے اگر تٔمِس الو کرو۔ مےٚ حض نعوذ باللہ من ذالک بوزِ، خداے سٕنٛدۍ ولی بوزن نہٕ کینٛہہ۔ افسوس، یہِ کُس ایٖمانا چھُ؟ یہِ کُس ایٖمانا دپان مےٚ چھِ اسکت من ذکر اللہ، بیٚیہِ خداے سٕنٛز ذِکر کران؟ بیٚیہِ خداے سٕنٛز ذِکر چالو، ماشاء اللہ، اللہ اللہ۔ حضور صلی اللہ علیہ وسلم درٛاے اَکہِ دۄہ اَکہِ قبرستان کِنۍ، خٔزٕر لنجان أنِکھ سبز وٲلِتھ، دۄن قبرن پٮ۪ٹھ تھوٚو، دۄن قبرن پٮ۪ٹھ، اکھ ترٛووُکھ أکِس قبرِ، بیٛاکھ ترٛووُکھ بیٚیِس قبرِ۔ صحابو کوٚر عرض، سانہِ محبوبہ، تَلہٕ حض یِم خٔزٕر لنجہِ کیٛازِ تھٲوِوٕ یِمن؟ یِمن کیٛاہ دٔلیٖل ٲس؟ دوٚپنکھ، میٛانیو یارو، یِمن دۄن قبرٕ والٮ۪ن آسہٕ یِم قبرٕ آمژٕ وٹنہٕ۔ یِمن اوس عذاب چلان میانیو صحابو۔ ہتس عذاب کیازِ اوسُکھ چلان؟ دوٚپنس، یکھ نسا اوس پِشاب چھکو نِش بچاوان پنُن پان۔ ہاے ہاے ہاے، نعوذ باللہ من ذالک۔ معموٗلی چیٖز چھِ پِشاب چھک پلوس یِنۍ، اتھ پٮ۪ٹھ چھِ أمِس قبر وٹنہٕ آمٕژ۔ مسلمانو، تُہۍ سوٗنٛچِو، ییٚمۍ نہٕ نٮ۪مازٕے پٔرمٕژ آسہِ وُمرِ۔ افسوس، افسوس، نعوذ باللہ۔ بہٕ چھُس دپان، زٔمیٖنس تل تہِ چھُنہٕ سُہ انسان گژھان ؤسِتھ پننہِ ہٲبتہٕ، یُس نہٕ نٮ۪مازٕے پران، بیٚیہِ تہِ آسان ٹِٹھالٮ۪ن گِنٛدان، بیٚیہِ تہِ آسان یِمن جانورن ہٕنٛدۍ پٲٹھۍ زندگی گُزاران۔ اللہ تعالیٰ سٕنٛدِس دربارس منٛز نہٕ زانٛہہ تہِ یہِ پنُن ڈٮ۪کہٕ پتھر ترٛاوان، بیٚیہِ تہِ دپان، بہٕ چھُس انسانے، نعوذ باللہ۔ دوٚپنس، میانیو یارو، یہِ ہا چھُ سُہ انسان، یہِ ہا اوس پِشاب چھکو نِش بچان، قبر ہا چھس آمٕژ وٹنہٕ۔ قبر چھس آمٕژ، رۄبہ قبرِ ہٕنٛدِ عذاب نِش نجات۔ فرمونس، فرمایاو، ییٚمِس کیٛاہ دٔلیٖل ٲس؟ دوٚپنکھ، ییٚمِس ہا اوس وجہ، یہِ اوس أکِس اکھ سٕنٛز وناوٕنی کران۔ یہِ زن أسۍ وۄنۍ عام عادتھٕے بنیمٕتۍ، خاص کر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن حضرات، تِمن ییٚلہِ نہٕ کِہیٖنۍ کٲم آسہِ، بیٚیہِ چھُ زٕ ژور ییٚتہِ کینٛژھا گوٚمُت آسان چھُ، سُہ چھُ آسان تِمن أنٛزراوُن۔ یوٚتام نہٕ تِم أنٛزراون، توٚتام تھوٚد وۄتھن نہٕ۔ نعوذ باللہ من ذالک۔ حضور صلی اللہ علیہ وسلم ییٚلہِ معراج کوٚر، معراج کرنہٕ پٮ۪ٹھ آیہِ خاتوٗن وٕچھکھ أکِس جایہِ، دوٚپنکھ، او خاتوٗنو، تصدقن، تُہۍ کٔرِو زیادٕ صدقہٕ خیرات۔ عرض کوٚر خاتوٗنو، نہ حض وۄنۍ چشمہٕ وندویا، وجہ کیٛاہ؟ اَسہِ کیٛازِ چھِو دپان مردن ہٕنٛدِ کھۄتہٕ کٔرِو صدقہٕ خیرات زیادٕ، تُہۍ مٔنٛگِو استغفار زیادٕ؟ دوٚپنکھ، رأیتکن اکثر من اہل النار۔ او خاتوٗنو، معراج چہِ رٲژ منٛز آے وٕچھنہٕ مےٚ تُہی زیادٕ، تُہۍ خاتوٗنٕے جہنمی۔ پروردگارا، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہدایت۔ فرمونکھ خاتوٗنو، تُہۍ حض چھِو زیادٕ جہنمی۔ اگر تُہۍ جہنم نِش چھِو بچُن، تُہۍ کٔرِو سا صدقہٕ خیرات، تُہۍ کٔرِو سا رٕژٕ رٕژٕ تہٕ نیک کامہِ۔ کائناتُک پیغمبر فرماوان، یہِ ہسا اوس کران وناوٕنی، امے موٗجوٗب آیس قبر۔ ہتس وۄنۍ ؤنۍتو، یِم کھٔزٕر لنجہِ زٕ تۄہہِ سبز یِمن پٮ۪ٹھ ترٛایوٕ، امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ، بخاری شریف حدیث مبارک، کائناتٕکۍ پیغمبرن فرمو، دوٚپنکھ، یوٚتام یِم کھٔزٕر لنجہِ زٕ سبز روزن، تر روزن، یِم روزن ذِکرِ خداے کران، ہُمن یی قبر مُژراو۔ اللہ، اللہ، ہُمن یی قبر۔ آہا، سبحان اللہ، بزرگن ہٕنٛدِس طریٖقس لگو قربان۔ بزرگو طریٖقہ دیُتمُت، قبرن چھِنہ حض آب دِوان أسۍ؟ چھِنہ دِوان؟ کیٛازِ؟ اتھ منٛز گژھِ نیت آسٕنۍ، امہِ سۭتۍ کھسہِ یتھ گاسہٕ زیادٕ زیادٕ۔ کیٛاہ کھسہِ؟ گاسہٕ کھسہِ زیادٕ زیادٕ۔ یہِ گاسہٕ ییٚلہِ سبز شاداب روزِ، یہِ کرِ ذِکرِ خداے، یُس زن قبرِ اندر آسہِ، تٔمِس واتہِ آرام۔ از رو یہِ حدیث مبارک حضرت محمد۔ یِتھ پٲٹھۍ کائناتٕکۍ پیغمبرن دوٚپ، یوٚتام یِم کھٔزٕر لنجہِ تر روزن، ییٚمِس روزِ عذاب دوٗر۔ یِتھے پٲٹھۍ بزرگو، ییٚلہِ قبرِ پٮ۪ٹھ آب دِوان چھِ، امہِ نیتہٕ گاسہٕ کھسہِ قبرن، سبزار پھیرِ قبرن، یہِ گاسہٕ کرِ ذِکرِ خدا۔ میتن اگر تکلیف آسہِ، سُہ گژھِ۔ توجہ چھا یُکنُے؟ تہٕ عرض چھُس کران، کائناتُک پیغمبر فرماوان، حضرت محمد عربی صلی اللہ علیہ وسلم فرماوان، کُلٮ۪ن سۭتۍ کلام کران، کُلٮ۪ن سۭتۍ کران، امہِ پتہٕ کران وۄنۍ پہاڑس سۭتۍ، کتھ سۭتۍ کران کلام وۄنۍ؟ عقیلس دپان، ہے عقیل، گژھ أمِس پہاڑس وَن، حضوٗرو دوٚپُے۔ ہاے ہاے، حضوٗرس چھِ پتہ، یہِ پہاڑ پرٛزناوِ، یہِ حضوٗر چھُ کُس۔ یہِ حضوٗر چھُ کُس؟ تِکیٛازِ حضوٗر صلی اللہ علیہ وسلم ٲسۍ نہٕ اِنسان کُنُے یوت رسوٗل، بلکہِ تِم ٲسۍ کائناتس منٛز یہِ کینٛژھا ذُریت چھِ، چاہے جاندار چھِ، چاہے بے جان چھِ، تمامن کُن چھُ رسوٗل بٔنِتھ آمُت حضرت محمد عربی۔ عقیل کھوٚت پہاڑس پٮ۪ٹھ سلام وننہٕ پتہٕ، اما ییٚلہِ پہاڑن الہٕ زلہٕ کوٚر، پہاڑ دِوان وعلیکم السلام واپس جواب۔ اتی دوٚپنس، میانہِ عقیل، واپس گژھکھ نا، میٲنِس محبوبس ون میٲنۍ سلام۔ میٲنِس محبوبس ون میٲنۍ واپس۔ دپُس، رونق المجالس منٛز چھِ یہِ حدیث شریف درج واضح۔ فرموس، اے عقیل، تُہۍ گٔژھِو میٲنِس ٹاٹھِس ؤنِو میٲنۍ سلام، مگر سۭتی ؤنۍزٮ۪س، دٔپۍزٮ۪س، ژٕ حض آیاکھ تریش منٛگنہِ، بہٕ حض لگے قربان میانہِ محبوبہ۔ مگر یاد چھُیا، ییٚلہِ آیت گٔے نازل، یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا۔ سورہ تحریمٕچ آیت ییٚلہِ نازل گٔے، عقیل، میٲنِس محبوبس دپ، دپُس، ییٚلہِ پروردگارن دوٚپ، اے ایماندار لوٗکو، تمہِ نارٕ نِش کھوٗژِو، تتھ جہنمس کھوٗژِو، پنُن پان تہِ بچٲیِو، پنُن اہل و عیال تہِ بچٲیِو امہِ نارٕ نِش۔ وقودها الناس والحجارة، یتھ نارس منٛز کیٛاہ چھِ لٔکرِ بدلہٕ دزان؟ انسان تہٕ۔ دوٚپنس، ییٚلہِ پٮ۪ٹھ حض یہِ آیت نازل گٔے، میانہِ محبوبہ، مےٚ حض ووت تنہٕ پٮ۪ٹھ اوشارٕ۔ مےٚ حض ووت تنہٕ پٮ۪ٹھ۔ انسانس چھُنہٕ یہِ دِل پھُٹان، پروردگارا نجات۔ قرآن مجید دپان، ثم قست قلوبکم کالحجارة۔ تُہنٛدۍ دِل گٔے تیٖتیٛاہ سخت کنٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ او اشد۔ یا گٔے وۄنۍ امہِ کھۄتہٕ تہِ پتہٕ سخت۔ کیٛازِ؟ کنیو منٛز چھِ کینٛہہ کنہِ یِم پہاڑو پٮ۪ٹھ بۄن کُن ؤسِتھ یِوان چھِ خوفِ خۄدایہِ سۭتۍ۔ توجہ چھا؟ حضور صلی اللہ علیہ وسلم فرموو، یۄس تھدِ کٔنۍ وسہِ نا پہاڑ پٮ۪ٹھ، یہِ ٲسۍزیو نہٕ زانان یہِ پیٚیہِ پانہٕ۔ دپان ٲسۍزیو، أمِس چھُ خوفِ خۄداے گوٚمُت، اَمے آیہِ پٮ۪ٹھٕے بۄن۔ کینٛژو کنیو منٛز ہسا چھُ قرآن مجید دپان، کینٛژو منٛز چھُ آب پھٹان، کینٛژو کنیو منٛز از خوفِ حضرت اللہ۔ مگر ییٚمِس بے نمٲزِس چھُنہٕ زانٛہہ دِلا پھٕٹان، پروردگارِ عالمیٖنا، آخر بنہِ کیٛاہ مُسلمانس، ییٚمِس نہٕ یہِ احساس چھُ، مُسلمان ٲسِتھ چھُس نہٕ بہٕ نماز پران، بیٚیہِ تہِ پننِس پانس ونان حضرت محمد عربی صلی اللہ علیہ وسلم سُنٛد غلام تہٕ فدٲیی۔ پہاڑ ونان، میانہِ محبوبہ، بہٕ حض لگے قربان، ینہٕ پٮ۪ٹھ حض یہِ آیت نٲزِل گٔے، تنہٕ پٮ۪ٹھ حض ووت مےٚ ودن، تنہٕ پٮ۪ٹھ حض ووت مےٚ اوشارن، یوٗتاہ حض ووٚدُم، یوٗتاہ حض ووٚدُم میانہِ محبوبہ، مےٚ منٛز نہ حض روٗد وۄنۍ آبہٕ قطرہ موٗجوٗد کانٛہہ۔ آبہٕ قطرٕ نہ حض روٗدُے مےٚ منٛز کانٛہہ موٗجوٗد، ترٛیش نہ حض چھَنہٕ وٕنکیٚس مےٚ منٛز موٗجوٗد کِہیٖنۍ۔ کائناتُک پیغمبر صلی اللہ علیہ وسلم فرماوان، آخر کار ییٚلہِ ترٛیشہِ ہُنٛد انتظام دوٚیمہِ طرفہٕ آو کرنہٕ، عرض چھم کرٕنۍ بدل کتھ، کائناتُک پیغمبر چھُ پکان برونٛہہ، عقیل رضی اللہ عنہ، یہِ چھُ دوٚیِم کتھ، آخری کتھ کرٕ بہٕ بیان، انشاءاللہ الرحمن امہِ پتہٕ کرو أسۍ اختتام۔ حضرت رسول کائنات صلی اللہ علیہ وسلم فرماوان، ییٚلہِ عقیل پکان چھُ سۭتۍ، عقیل فرماوان، ترٛیٚیِم کتھ وٕچھ مےٚ امہِ دۄہ، ترٛیٚیِم مسلہٕ وٕچھ مےٚ امہِ دۄہ، دوٗرِ آو اوٗنٹ، کرٛٮ۪کہٕ دِوان دِوان، دوٗرِ آو اوٗنٹ، آواز دِوان، الامان، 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 امان دِم حض یا رسول اللہ۔ کیٛاہ دِم حض؟ مےٚ دِم حض امنٕچ جاے، چھپنٕچ جاے دِم حض یا رسول اللہ۔ أسۍ کیٛاہ چھِس ونان؟ یا رسول خدا چھپان۔ تیٚلہِ سا بڑِ ونُس ییٚمِس رسول اللہ صلی اللہ علیہ وسلم سُنٛد امُن ضروٗرت چھُ۔ اگر نبی سُنٛد سایہِ ضروٗرت چھُ، تیٚلہِ وَنُس بڑٕ شوقن، ماسی کاہلت سان یہِ کرٛٮ۪کھ دِوان۔ کرٛٮ۪کھ دِژ دٮ۪و نبی رحمت نظرِ عنایت کرِ۔ دوٚپُس، یا رسول خدا چھپان، الامان، الامان ونان، سے اللہ، یا رسول وسلم یا حبیب۔ رحمتُک پیغمبر چھُ برونٛٹھ پکان، اورٕ چھِ لوٗکھ دِوان کرٛٮ۪کہٕ، ہتہٕ حض کائنات کہِ پیغمبر دوٗر روٗزِو حض۔ کائنات کِس پیغمبرس اوٗنٹ یِوان کرٛٮ۪کہٕ دِوان دِوان، سرِ مبارک، کلہٕ ترٛاوان پایے مبارکن پٮ۪ٹھ۔ کلہٕ ترٛاوان اوٗنٹ پایے مبارکن، اما أمِس چھِ نظر پٮ۪وان کائنات کِس پیغمبرس، أمِس چھِ نظر پٮ۪وان کائنات کِس پیغمبرس، کائناتُک رحمتُک پیغمبر صلی اللہ علیہ وسلم دوٗر نظر ترٛاوان، اورٕ پکان اکھ انسانا، یِہوٚے پکان تلوار ہٮ۪تھ اورٕ۔ یِہوٚے پکان اوٗنٹس پتہٕ پتہٕ تلوار ہٮ۪تھ لاران أمِس یہِ۔ اما أمۍ رُکوو انسان، دوٚپنس، "ہے تلوار والیا، اتھ تلوارِ کیٛاہ سا چھُے کرُن؟" دوٚپنس، "یہِ اوٗنٹ حض کرن بہٕ ذبح، یہِ حض کٕنہٕ بہٕ أمۍ سُنٛد یہِ ماز۔" دوٚپنس، "وجہ کیٛاہ؟" عرض لوٚگ کرنہِ، "میانہِ محبوبہ، نہ حض، یہِ نہ حض، یہِ حض ہیوٚت مےٚ واریاہ قۭمتھ حض مٔلۍ۔ کٲم نہ حض چھُم نہٕ برابر کران۔ برابر کٲم چھُم نہٕ برابر کران، مٔلۍ حض چھُم واریاہس قۭمتس ہیوٚتمُت۔" رسول رحمت اوٗنٹس سۭتۍ لگان کلام۔ کس سۭتۍ کران کلام؟ اوٗنٹس سۭتۍ لگان کلام کرنہِ۔ اوٗنٹ، ژٕ وَن، ژےٚ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھُکھ نہٕ أمِس وفادٲری کران؟ دپان، چشمہٕ وَنہٕ بہٕ یا محبوبہ، بہٕ نہ حض کرس بے وفٲیی کینٛہہ۔ نہ حض، بہٕ نہ حض کرس غدٲری کینٛہہ، بہٕ نہ حض کرٕ أمِس سۭتۍ بے وفٲیی کینٛہہ۔ دوٚپنس، تیٚلہِ کیٛاہ وجہ؟ دوٚپنس، اکھ وجہ حض چھُم، بہٕ حض چھُس امہِ موٗجوٗب کٲم پکناوان کم، امہِ موٗجوٗب چھُس بے وفٲیی پٮ۪ٹھ تیار گوٚمُت، امہِ موٗجوٗب چھُس ژلنس پٮ۪ٹھ تیار گوٚمُت۔ نہ حض پرٛٮ۪تھ دۄہ، یہِ حض چھُے پرٛٮ۪تھ دۄہ شۄنٛگان، خۄفتن نٮ۪ماز پرنٲیی۔ خۄفتن نٮ۪ماز نہ حض چھُ یہِ کُنے دۄہ پران، مےٚ نہ حض چھُنہٕ برداش گژھان کینٛہہ۔ بہٕ حض چھُس دپان، ربہٕ سُنٛد قہر ما گژھٮ۪س نٲزِل، بہٕ تہِ ما یِمہٕ تٔتھۍ سۭتۍ ہٮ۪نہٕ۔ اَمے موٗجوٗب حض آس تۄہہِ نِش ژٔلِتھ، یا رسول اللہ، أمِس کرناوُن حض وعدٕ، ییٚلہِ یہِ پرٛٮ۪تھ دۄہ نٮ۪ماز خۄفتن پٔرِتھ شۄنٛگی، اَدٕ حض گژھٕ بہٕ واپس میانہِ فریاد بوزن والہِ پیغمبرا۔ توبہٕ کوٚر تلوار تُلن وٲلۍ، تلوار ترٛٲوٕن پتھر، توبہٕ کوٚرُن، اوٗنٹ کوٚرُس حوالہٕ واپس رسول کائنات۔ پروردگارا، یتھ جماعتس تہِ نماز پرن دو۔ اے مالک، اَسہِ دِ نمازن ہُنٛد محبت۔ پروردگارا، اَسہِ دِ نمازن ہُنٛد محبت۔ چونکہ وقت آو نہٕ برابر کینٛہہ، بہٕ چھُس امہِ خٲطرٕ معذرت خواہ۔ مےٚ ووٚن گۄڈٕنیتھٕے، بہٕ اوسُس آز پروگرامس بیٚیہِ جایہِ، اَسہِ ٲس مجبوٗری تتہِ۔ البتہ چھُ اَسہِ حض، اَسہِ اوترٕ تہِ ییٚتہِ اعلان کوٚرمُت ٹاٹن ہٕنٛدِ خٲطرٕ۔ مےٚ ووٚن بارہا، مساجد اللہ من آمن باللہ والیوم الآخر۔ ییٚمِس انسانس یِہے کتھ قرآنس پٮ۪ٹھ یقین آسہِ، ٲخری ابتدا تہٕ لاسٹ کتھ چھےٚ یِہے۔ قرآن مجیدن دوٚپ، مسجد چھِ تِمے تعمیٖر کران۔ خیال چھُوا؟ تیٚلہِ حض قرآنس پٮ۪ٹھ کٔمِس کٔمِس اعتماد، سٲری کٔرِن اقرار۔ انشاءاللہ ؤنِو سٲری۔ حضور صلی اللہ علیہ وسلم سٕنٛدِ قرآن مقدسس منٛز فرماوان اللہ تعالیٰ، فرماوان، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ ٲخری کتھ چھِ یِہے۔ بار بار، بار بار چھُنہٕ مےٚ مُنٲسِب باسان وَنُن یہِ کینٛہہ، تِکیٛازِ ییٚمِس اِنسانَس ایٖمان آسہِ قرآنَس پٮ۪ٹھ، تٔمِس چھِ اَکہِ لَٹہِ وۄنۍ کَتھ، سُہ رَٹہِ اِنشاءاللہ رحمان اَکہِ لَٹہِ۔ قرآن مجیدن دوٚپ، مسجدِ ہُنٛد تعمیٖر چھِ تِمَے لوٗکھ کَران، خیال تھٲیِو، انما یعمر مساجد اللہ۔ مسجد چھِ تِمے لوٗکھ بناوان، مسجد چھِ تعمیٖر تِمے لوٗکھ کران، من آمن باللہ والیوم، یِمن ایمان آسہِ خدایس پٮ۪ٹھ، بیٚیہِ یِمن ایمان آسہِ آخرت کِس دۄہس۔ یِمن آسہِ انشاءاللہ رحمان، تِم بَرن لول بار بار۔ أزۍ ہوت نہٕ کینٛہہ، وۄنۍ چھُ مےٚ آز تۄہہِ تھوٚمُت ؤنِتھ، ہے حضرت صٲب، أزۍ ہوت نہٕ کینٛہہ، بلکہِ یہِ گوٚژھ انسان پرٛٮ۪تھ دۄہ جمعس صبحٲے تُلُن 5 رۄپیَن، 10 رۄپیَن۔ آز چھُم جمعہ نماز پرنہِ گژھُن، مسجد شریفس بَر لول، میٲنِس اہل و عیالس بَر لول، انشاءاللہ رحمان۔ بہٕ تھاوٕ یِہوٚے توقع، طلبت چھِ أسۍ علیک یا رسول اللہ، علیک یا خدا عاشق چھُ بروئے محمد، چھُ عالم زندٕ از بوئے محمد۔ اللہ۔ أسۍ چھِ دِلہِ آپریشن کرُن، ضروٗری کوٚرمُت۔ سلام علیک۔ شکریہ، اللہ تعالیٰ کٔرِنو کامیٲبی، رحم کٔرِنو۔ چھِ رحمت للعالمینس پشنہٕ سٲری، چوان چھِ آب از جویے۔ علیک رسول وسلم۔ بخشہِ دِوان رۄپیہِ 100 مٲلۍ سٕنٛدِ، مٲلۍ سٕنٛدِ طرفہٕ أمِس دعایہِ مغفرت۔ اللہ، اللہ صلی یا رسول وسلم۔ شکریہ۔ یا حبیب، بیک دم گژھی برہم جملہ عالم۔ اگر گژھِ مویے۔ شکریہ، شکریہ۔ مےٚ گژھِ لیٹ، جلدی گژھِ مےٚ لیٹ۔ بڑِ ونُس چھُ کوٚرمُت مالکِ کُن ذاتِ پاک، چھُ سورُے در ترازویے محمد۔ اللہ صل۔ یہِ چھُنہٕ الاوڈٕے کینٛہہ، یہِ گژھِ غلط۔ یہِ چھُ باقٕے پتہٕ پگاہ یی بیٛاکھ، تٔمِس کیٛاہ وَنو؟ اَسہِ چھُ ٹوٹل چٲنۍ رٲے منٛز۔ تیٚلہِ چھُ یہِ کہِ صدر اوقاف، یِمن چھُنہٕ اجازت، پرواے چھُنہٕ۔ اللہ صلی اللہ یا رسول اللہ۔ یا صدا کر اتھ برس یُس چھُے کُشاد، بنی دولت زیبا زویے محمد۔ صلی اللہ۔ ٹھیک، شکریہ، شکریہ۔ یا رسول اللہ وسلام یا حبیب اللہ صلی اللہ۔ وسلام۔ پروردگار عالمین، یِم یتھ لول برن، خدایا، تِہنٛدٮ۪ن گرن بر لول۔ ربا، یِمو یتھ لول بوٚر، پروردگارا، کر تکھ آباد۔ اے مالکا، وسیلن بے ماہ رمضان۔ ربا، کر تکھ کامیٲبی عطا۔ یِمن وُنہِ دِنَے چھُ، تھوٚد ؤتھِو انشاءاللہ رحمان، بہٕ تھاوٕ اُمید۔ اُمید تھاوٕ بہٕ، کانٛہہ روزِ نہٕ از مسجد منٛز خٲلی کینٛہہ، یُس نہٕ یوٚتھس کھڑا گژھِ انشاءاللہ۔ ییٚمِس نہٕ چھُو واللہ کِہیٖنۍ، صرف گٔژھِو کھڑٕے یوت یوٚتنس، بخدا و رسول انشاءاللہ برابر ثواب۔ میانہِ طرفہٕ انشاءاللہ رحمان، صرف گٔژھِو کھڑا یوٚتنس، انشاءاللہ رحمان ییٚتھس وٕچھوٕے یوت۔ یِم چھِ بیٚیہِ بشیر احمد تبسم صٲب 1100 رۄپیہِ دِوان ٹاٹرن خٲطرٕ، تہٕ یِمو دیُت، اللہ تعالیٰ کٔرِن تِمن تہِ کامیٲبی، أمِس تہِ کٔرِن اللہ تعالیٰ کامیٲبی۔ اللہ صلی اللہ یا رسول اللہ وسلم۔ سُہ اکرم چھُ منٛگو تٔمِسٕے کریٖم۔ کرم کرُن کرم ہویے محمد۔ اللہ صل یا رسول۔ یہِ کتہِ چھِ؟ کتہِ چھِ؟ جزاک اللہ، جزاک اللہ۔ پروردگار عالمین، یتھ جماعتس نارس گُلزار۔ مالکا آمیٖن کرن وٲلۍ کردکھ آباد۔ لول برن وٲلۍ کردکھ آباد۔ خدایا کرتکھ کامیاب۔ مالکا کرتکھ کامران۔ اے مالکا، یِہنٛدِس زِراعتس برکت، مالکا، یِہنٛدِس روزگارس برکت۔ خدایا، یتھ محفل منٛز یِم بے روزگار، یِمن کر عطا روزگار۔ اے مالکا، بے کارن سوز رُت کار۔ خدایا، یتھ جماعتس نارٕ گُلزار۔ یا اللہ، یہِ مسجد شریف کردن آباد۔ یِم یتھ مسجد لول برن، تِم تہِ کردکھ آباد۔ یِم یتھ نماز پرن، تِم تہِ کردکھ آباد۔ خدایا، سٲنۍ خانہٕ کردکھ آباد۔ ربِ کائنات، منٛگان چھِ عزتٕچ برات۔ یا اللہ، ہمو تہٕ غمو نِش نجات۔ یُس یتھ غمس منٛز سوزان، اے مالکا، یُس یتھ پریشٲنی منٛز سوزان، خدایا، تٔتھۍ لدن دادٮ۪ن دوا۔ اے خدایا، تٔتھۍ لدن دادٮ۪ن دوا۔ ربا، مرضدارن مرضن شفا، قرض دارن قرضن ادا۔ خدایا، یِم میٲنِس وننس احترام کران چھِ، ربا، مےٚ نابکارس، گُنہگارس، بدکارس یِم احترام یتھ کران چھِ، پروردگارا، یِہنٛدِس مال و تجارتس برکت۔ یا اللہ، یِہنٛدِس دینی ایمانس برکت۔ یِمن کر دینی دنیاوی دولت عطا۔ پروردگارا، تھاوتکھ بصحت و سلامت۔ ربا، تھاوتکھ خۄش تہٕ خۄشحال۔ اے مالکا، کرتکھ کامیاب۔ محترم ریاض احمد صٲبس چھُ پگاہ شاید سرینگرس منٛز آپریشن۔ پروردگار عالمین یِمن کر حل مشکل۔ خداوند قدوسا شفای کامل کرو۔ یِم تہِ بیمار اتھٕ دٲرِتھ وٕنکیٚس چھِ، اے رب العالمین، کرتکھ شفای کامل۔ اے ربا، یِمو دعا کرنہٕ خٲطرٕ ذمہٕ دٲری تھٲومٕژ۔ رب العالمین، ییٚتھس تہِ ووٚن دۄیو ترٛیٚیو خصوٗصی دعا۔ اے مالکا، کر تہٕ تِہنٛدۍ اموات مغفرت، تِہنٛدٮ۪ن امواتن کر غریق رحمت۔ اے مالکا، یِمو یتھ آز لول وورُے، پروردگارا، یِہنٛدِس زِراعتس کر برکت۔ اے ربا، بچاو غریبی نِش، لاچٲری نِش بچاو۔ اے ربا، یتھ جماعتس کر تہٕ اتحاد و اتفاق۔ ربا، اسہِ کر اتحاد و اتفاق۔ اسہِ تھاو تہٕ در امن و امان، اسہِ تھاو تہٕ خۄش خۄشحال۔ عطا کر محبت رسول، عطا کر عشق رسول، عطا کر دیدار رسول۔ اے ربا، یِمن ناپاک چشمن ہاو رسول رحمت صلی اللہ علیہ وسلم سُنٛد رویہِ مبارک، پاک روے ہاو، دٮ۪و یِم ناپاک چشمہٕ پاک گژھن۔ اے خدایا، منٛگان چھِ کامیٲبی ہٕنٛز برات۔ اے ربا، یُس ماہِ رمضان یِوان وول چھُ، ربا، تمامن ویستہٕ روزدر روز۔ اے ربا، تمامن ویستہٕ روزدر روز۔ یِمن ڈر چھُ، خوف چھُ، ربا، تِمن دِ ہمت۔ یِمن تکلیف، تِمن کر شفا۔ یِمن آرزو، تِہنٛز روز دِ قبول۔ ربا، اسہِ ویس روزدارن ہٕنٛز خدمت۔ اے ربا، تکبری نِش نجات، گمنڈی نِش نجات، ریاکٲری نجات، خلوص دل کر عطا، خلوص نیت کر عطا، برحمتک یا ارحم الراحمین۔ پٮ۪ٹھ نیرو أسۍ سُہ چوٗلہٕ فنڈ، رۄپیہِ 100 یُس اَسہِ تھوٚومُت چھُ، بیٚیہِ دانہِ فنڈ، سُہ نیرو أسۍ سۄمبراونہِ محلہٕ پتہٕ محلہٕ۔ تہٕ اُمید چھم یِہوٚے، علم چھُس داران تمام پننہِ مسلم برادری کہِ اَسہِ کرن اَمہِ خٲطرٕ بھرپوٗر مدد، پوٗرٕ پٲٹھۍ روزن سٲری اَمہِ خٲطرٕ تیار۔ انشاءاللہ۔ اگر گرس منٛز آسہِ نہٕ کانٛہہ آسان، سُہ تھایہِ پنُن سُہ رۄپیہِ 100 چوٗلہٕ فنڈ تتٮ۪س گرس منٛز موٗجوٗد، سُہ تھایہِ گرٕ واجنٮ۪ن ؤنِتھ یا گرس منٛز کُس آسہِ تِمن تَمہِ پتہٕ، تَمہِ پتہٕ زیُٹھ، تِمن تھایہِ ؤنِتھ کہِ یور ہسا یِن اوقاف کمیٹی وٲلۍ، تِمن ہسا گژھِ بھرپوٗر مدد یُن کرنہٕ دانہِ۔ انشاءاللہ۔ اگر اَسہِ اللہ تعالیٰ سُنٛد یژھُن اوس، مُمکِن چھُ أسۍ ما کرو گاسہٕ خٲطرٕ تہِ ڈِمانڈ، 2 گیجن، 3 گیجن ہٕنٛدِ خٲطرٕ۔ تہٕ اُمید چھِ یِہوٚے، اَسہِ کرن بھرپوٗر مدد۔ یتھ چھُو تۄہی لول برُن، یہِ مسجد چھِ ییٚتہِ عوامس بناوٕنۍ، ییٚمی عوامن بنٲو وُنِس تام خۄدایس تہٕ نبی سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، ییٚمہِ یورٕ تہِ بنایہِ یِہوٚے عوام خۄدایس تہٕ نبی سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ انشاءاللہ۔ تہٕ اُمید چھِ اَسہِ، اَسہِ کرِ بھرپوٗر مدد اتھ منٛز عوام، دانہِ رٔنٛگۍ تہِ، گاسہٕ رٔنٛگۍ تہِ تہٕ پونٛسو رٔنٛگۍ تہِ۔ بیٚیہِ چھُ اَسہِ عرض، ٹاٹھ چھِ تھٲومٕتۍ أنِتھ، اَمہِ خٲطرٕ تہِ اوس مےٚ پٔتمہِ لٹہِ عرض کوٚرمُت، تہٕ وۄنۍ کیٛاہ آسہِ نہٕ سَمیومُت یہِ اعلان کرنہٕ، مگر بوٚڑ بار عرض چھُم، یِتھ پٲٹھۍ مےٚ پَرُس کریو، چوٗنٛکہِ پگاہ أسۍ شام پٮ۪ٹھ نِن سٲری ٲٹھ ٹھیلہٕ اکھ اکھ کم سے کم، یُس زن 100 رۄپیس چھُ، 125 رۄپیس چھُ۔ عرض چھُس بہٕ کران تمام مسلم برادری، یِم زن ییٚمہِ ماہِ مبارکٕکۍ ژور جمعہ آسن، تمہِ خٲطرٕ گژھِ کم سے کم 20 20 رۄپیہِ ہٮ۪تھ یِن فی جمعہس پٮ۪ٹھ۔ الحمد لله الذي هدانا إلى سبيل الهداية والعرفان وجعلنا من أهل الإسلام والإيقان. نحمده سبحانه وتعالى على أن أنزلنا شهر عظيم ونشكره على أنه دنا منا شهر جسيم، شهر جسيم يدعى برمضان. وتحمد فيه الذنوب وتكشف فيه الكروب ولله فيه عتقاء من النيران. ونشهد أنه لا إله إلا هو وحده لا شريك له شهادة بالقلب واللسان، ونشهد أن سيدنا محمدا عبده ورسوله شهادة تدخلنا الجنان. أما بعد، عن سلمان الفارسي رضي الله عنه قال: خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان، فقال: يا أيها الناس، قد أظلكم شهر عظيم، شهر مبارك، شهر فيه ليلة خير من 1000 شهر، جعل الله صيامه فريضة وقيام ليله تطوعا، من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه، ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه، وهو شهر الصبر، والصبر ثوابه الجنة، وشهر المواساة، وشهر يزاد فيه رزق المؤمن، من فطر فيه صائما كان له مغفرة لذنوبه وعتق رقبته من النار، وكان له مثل أجره من غير أن ينقص من أجره شيء. قلنا: يا رسول الله صلى الله عليه وسلم، ليس كلنا نجد ما نفطر به الصائم. فقال رسول الله صلى الله عليه وسلم: يؤتي الله هذا الثواب من فطر صائما على مذقة لبن أو تمرة أو شرب من ماء، ومن أشبع صائما سقاه الله من حوضه شربة لا يظمأ بعدها حتى يدخل الجنة، وهو شهر أوله رحمة وأوسطه مغفرة وآخره عتق من النار، ومن خفف عن مملوك فيه غفر الله له وأعتقه من النار. رواه البيهقي. أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. أياما معدودات. اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. بارك الله لنا ولكم بالقرآن العظيم ونفعنا وإياكم بالآيات والذكر الحكيم. إنه تعالى جواد كريم ملك بر رب رءوف رحيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله وصفيه وخليله. اللهم فصل وسلم وبارك على هذا النبي الكريم والرسول سيد الشان العظيم سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا، خصوصا على أفضل البشر بعد الأنبياء بالتحقيق سيدنا أبي بكر الصديق رضي الله عنه، وعلى الناطق بالحق والصواب سيدنا عمر بن الخطاب رضي الله عنه، وعلى جامع آية القرآن سيدنا عثمان بن عفان رضي الله عنه، وعلى علي بن أبي طالب كرم الله تعالى وجهه الكريم، وعلى الإمامين الإمامين السيدين الشهيدين أبي محمد الحسن وأبي عبد الله الحسين، وعلى أمهما سيدة النساء فاطمة الزهراء رضي الله عنها، وعلى عميه الشريفين بين الناس أبي أمامة الحمزة وأبي الفضل العباس، وعلى سائر الصحابة والتابعين رضوان الله تعالى عليهم أجمعين، وعلى الإمام الأعظم الفقيه الأفخم سيد العلماء العالمين إمام أئمة المسلمين عارف قوام السنة والقرآن أبي حنيفة النعمان، وعلى سيدنا الشيخ عبد القادر الجيلاني والسيد بهاء الدين النقشبندي والبخاري، ورضي الله تعالى عن جميع العلماء والأولياء والصلحاء والعارفين الذين بذلوا جهدهم في عبادة رب العالمين. اللهم انصر جيوش المسلمين وعساكر الموحدين. اللهم أهلك الكفرة والمشركين أعداءك أعداء الدين يا رب العالمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئة برحمتك يا أرحم الراحمين. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعاذلوا عباد الله رحمكم الله. إن الله يأمركم بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون. رب العالمین سُنٛد ٹوٹھ پیغمبر، اعلان کوٚر پروردگار عالمینن، بلٲوِتھ اوٚنُن جبرائیل امین، میٲنِس محبوبس نِسا جنتی سوٲرۍ، ییٚمِس براق ناو چھُ، أتھۍ سوار گٔژھِتھ اَنُن سُہ میٲنِس خدمتس اندر۔ جبریل امین علیٰ نبینا علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ رسول رحمت صلی اللہ علیہ وسلمن بیدار کران چھِ بڑٕ باادب، اَوٕ پتہٕ چھِکھ نٮ۪بر کڑان، مکچہِ أکِس وادی منٛز چھِکھ واتناوان، یہِ زن مےٚ اوترٕ عرض کریاو۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، مےٚ ہسا وُچھ اسرافیل، میکائیل، یِم ہسا وُچھ مےٚ دۄن جمٲژن منٛز۔ أکِس سۭتۍ وُچھ مےٚ 70,000 ملائک صفن منٛز بِہِتھ، بیٚیہِ طرفہٕ وُچھ مےٚ بیٚیہِ 70,000 حضرت میکائیل علیہ الصلوۃ والسلامس سۭتۍ صفن اندر بِہِتھ۔ ییٚلہِ بہٕ اوٚتام ووتُس، براق چھُ انتظارس، جبریل امین علیٰ نبینا علیہ الصلوۃ والسلام چھِ مےٚ سۭتۍ سۭتۍ۔ یہِ زن مےٚ اوترٕ عرض کوٚر، حضور صلی اللہ علیہ وسلمو ییٚمہِ ساتہٕ معراج ہیوٚت وۄنۍ ابتدا کرُن، یعنی سوارِ ہیوٚتُکھ کھسُن، براقس چھُ بُتھِ تھپھ کٔرِتھ ملکن ہُنٛد سردار حضرت جبریل امین علیٰ نبینا علیہ الصلوۃ۔ روایت چھِ لیکھان، یُس زن براق سُنٛد زیٖن اوس، یہِ اوس بارِ حضرت اسرافیلس۔ کٔمِس اوس بارِ؟ علیٰ نبینا علیہ الصلوۃ والسلام۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، ییٚلہِ ہسا مےٚ یہِ براق سُنٛد یہِ زیٖن بارِ وُچھ، أکِس بُزرگ تریٖن فرشتس حضرت اسرافیلس علیہ الصلوۃ والسلام، یُس اسرافیل انتظارس چھُ رب العالمین کر دی مےٚ حکم دُنیاہس پھۄکھ دِنُک، یوم ینفخ فی الصور، ییٚمہِ دۄہ اسرافیل علیہ الصلوۃ والسلام دُنیاہس صور لایہِ پھۄکھ دی، کل من علیہا، تمام گژھِ أتھۍ فنا۔ أمِس چھَنہٕ باقٕے بیٚیہِ کانٛہہ ڈیوٹی کینٛہہ۔ اسرافیل علیہ الصلوۃ والسلام چھُ صرف اَمہِ ذمہٕ دٲری خٲطرٕ آمُت تھاونہٕ، ییٚلہِ قیامت عنقریب واتہِ، قیامت عنقریب واتہِ، یعنی بالکل حٲضِر گژھِ قیامت، ربہٕ سٕنٛدِ حُکمہٕ سۭتۍ دی اسرافیل دُنیاہَس صور، پھۄکھ دی دُنیاہَس تہٕ دُنیا گژھِ ملیا میٹ تہٕ نیست نابود۔ تہٕ بہرحال، رسول رحمت صلی اللہ علیہ وسلم فرماوان، ییٚلہِ مےٚ اسرافیل علیہ الصلوۃ والسلامس وُچھ، میانہِ سوارِ ہُنٛد یعنی براق ہُنٛد زیٖن پھیٚکٮ۪ن پٮ۪ٹھ، مےٚ آیہِ شرم۔ فندمت، بہٕ حض گوس شرمندٕ۔ شاباش، بہٕ گوس۔ کیازِ؟ اسرافیل چھُ بڑٮ۪ن بُزرگ تریٖن فرشتن منٛز یِوان، اکھ بُزرگ تریٖن فرشتہٕ۔ فرماوان، مےٚ گٔے شرمندگی، مےٚ ترٛوو سرِ مُبارک بۄن کُن۔ اسرافیل لوٚگ عرض کرنہِ، فداک عینای یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ چشمہٕ لٔگنے خداے سٕنٛدِ ٹاٹھہِ پیغمبر، تلہٕ حض مےٚ ؤنِو شرمندٕ کیازِ گٔیوٕ؟ یہِ سرِ مُبارک کیازِ ترٛووٕ بۄن کُن، وجہ کیٛاہ؟ دوٚپنس، اے بُزرگ تریٖن فرشتہٕ، مےٚ چھم شرم یِوان، میانہِ سوارِ ہُنٛد زیٖن چھا چانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ؟ اَمے چھم یِوان۔ دوٚپنس، شرم مہ حض کر خداے سٕنٛدِ ٹاٹھہِ نبیا، ژےٚ چھُے حض معلوم، یہِ وقت یُس مےٚ وقت وٕنکٮ۪س ژےٚ برونٛٹھ کنہِ چھُس حٲضِر، یہِ حض چھُ مےٚ خدایس ساسن ؤرین عبادت کٔرِتھ مٔلۍ ہیوٚتمُت۔ ساسس ؤریس حض کٔرٕم عبادت۔ خداین حض دوٚپُم، اسرافیل، چٲنۍ عبادت کٔر مےٚ قبوٗل، وۄنۍ کیٛاہ گژھی وَن بہٕ دِمَے۔ مےٚ کٔرمَس عرض، خدایا، ییٚلہِ بہٕ پٲدٕ کوٚرتھس، تَمہِ دۄہ تہِ وُچھ مےٚ لیکھِتھ لوحِ محفوٗظس، محمد رسول اللہ۔ اے عظمت والہِ خدایہِ، تَمہِ دۄہ وُچھُم یہِ نامہِ پاک، چٲنِس بُزرگ تریٖن نامہِ پاکس سۭتۍ رٔلِتھ۔ بہٕ چھُسے دپان، ییٚلہِ یہِ دُنیاہس یی، تَمہِ دۄہ چھُ مےٚ دُعا کوٚرمُت، خدایا، ییٚلہِ یہِ دُنیاہس یی، مےٚ دِ تھوڑا بہت موقعہٕ، بہٕ کرٕ ہا تٔمِس خدمت۔ بہٕ کرٕ ہا تٔمِس۔ یہِ کۭتِس کالس چھُ مٔلۍ ہیوٚتمُت؟ 1000 ؤرِیَس عبادت کرنہٕ پتہٕ۔ اَمے موٗجوٗب پروردگارن کوٚرُم تَمے دۄہ وعدٕ، اے اسرافیل، مےٚ چھُ سُہ ٹوٹھ پیغمبر معراج کرناوُن، ییٚمہِ دۄہ تٔمِس مےٚ مُلاقات مےٚ سۭتۍ کرُن آسہِ، ییٚمہِ دۄہ تٔمۍ سٕنٛز سوٲرۍ سجٲیِتھ آسہِ،